اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آج کا جو سبق ہمیں پڑھنا ہے، یہ آپ کی تیسری جماعت کی اردو کتاب سے ہے اور ہمارا آج کا موضوع ہے چنار۔ آپ نے چنار دیکھا ہوگا۔ چنار، یہ سبق پر کچھ الفاظ دیے گئے ہیں، پہلے ہم ان الفاظ کو پڑھیں گے اور ان کا معنی بھی بتائیں گے۔ پہلا لفظ ہے ہرا بھرا۔ ہرا بھرا کے معنی ہیں سرسبز۔ اس کے بعد سرخ، سرخ کے معنی ہیں لال۔ مانند، مانند کے معنی ہیں ملتا جلتا یا جیسا۔ اس کے بعد زرد، زرد کے معنی ہیں پیلا۔ اس کے بعد کارآمد، کارآمد کے معنی ہیں فائدہ مند، کام آنے والا۔ چنار، چنار کشمیر کا سب سے بڑا درخت ہے۔ چنار کشمیر کا سب سے بڑا درخت ہے۔ اس کا کشمیری نام بوٗنۍ ہے۔ یہ بہت خوبصورت ہوتا ہے۔ اس کا تنا موٹا اور شاخیں بڑی بڑی ہوتی ہیں۔ اس کے بڑے بڑے پتے پنجے کے مانند ہوتے ہیں۔ اس کے بڑے بڑے پتے پنجے کے مانند ہوتے ہیں۔ اس درخت کا سایہ گھنا اور پھیلا ہوا ہوتا ہے۔ خزاں کے موسم میں اس کے پتے زرد اور پھر سرخ ہو جاتے ہیں۔ اس وقت چنار کا درخت ایسا دکھائی دیتا ہے، اس وقت چنار کا درخت ایسا دکھائی دیتا ہے جیسے اس میں آگ لگ گئی ہو۔ اس موسم میں یہ پتے گرنے لگتے ہیں اور درختوں کے نیچے پتوں کے ڈھیر لگ جاتے ہیں۔ کشمیر میں چنار کے کئی بڑے بڑے باغ ہیں۔ حضرت بل کے قریب چنار کا ایک بہت بڑا باغ ہے، اسے نسیم باغ کہتے ہیں۔ یہ مغل شہنشاہ شاہ جہاں نے لگوایا تھا۔ نشاط، شالیمار اور ہٲروَن میں بھی چنار کے بڑے بڑے درخت ہیں۔ ڈل کے بیچ میں ایک چھوٹا سا پارک ہے، یعنی ڈل کے بیچ میں ایک چھوٹا سا پارک ہے۔ اس پارک کے چار کونوں پر چنار کے چار درخت ہیں، اسے چار چناری کہتے ہیں۔ یعنی اس پارک کے چار کونوں پر چنار کے چار درخت ہیں، اسے چار چناری کہتے ہیں۔ چنار کی لکڑی بہت سخت ہوتی ہے، اس سے کئی کارآمد چیزیں بنائی جاتی ہیں۔ چنار کی عمر بڑی لمبی ہوتی ہے، یہ کئی سو سال تک ہرا بھرا رہتا ہے۔ جب چنار زیادہ بوڑھا ہو جاتا ہے، جب چنار زیادہ بوڑھا ہو جاتا ہے تو اس کا تنا کھوکھلا ہو جاتا ہے۔ کھوکھلے تنے میں اتنی جگہ ہوتی ہے جس میں کئی آدمی بیٹھ سکتے ہیں۔ اس قسم کے کھوکھلے تنے والے چنار کشمیر میں موجود ہیں۔ کشمیر سے باہر بھی کہیں کہیں چنار ملتا ہے، لیکن قد و قامت میں کشمیر کے چنار کا مقابلہ نہیں کر سکتا۔ یعنی بچو، بہٕ کَرٕ تۄہہِ بہتریٖن، بہٕ کَرٕ تۄہہِ سَمجھاو تۄہہِ اِنشاء اللہ، سَمجھاونٕچ کوٗشِش کٲشِر پٲٹھۍ سَمجھاونٕچ۔ ہرا بھرا، یہِ گوٚو سرسبز۔ سُرخ گوٚو، یَتھ کٲشِر پٲٹھۍ وَنان چھِ وۄزُل، اُردو پٲٹھۍ وَنان چھِ لال تہِ۔ مانند گوٚو، یُس کُنہِ سۭتۍ رَلان آسہِ۔ مانند جیسا، ملتا جلتا یا ملتا جلتا یا جیسا وَنو أسۍ، ہیُوُے آسہِ، کُنہِ ہیُو آسہِ۔ زرد گوٚو لیوٚدُر یَتھ وَنان چھِ، اَتھ چھِ پیٖلا تہِ وَنان۔ کارآمد گوٚو کامہِ، یعنی یُس بکار یِنہٕ وول آسہِ، فٲیدٕ مند آسہِ، فٲیدہ مند۔ چنار، چنار وَنان چھِ بونہِ۔ تۄہہِ آسیو چنار وٕچھمُت۔ چنار چھُ سٮ۪ٹھاہ بوٚڑ کُل آسان۔ چنار کشمیر کا سب سے بڑا درخت ہے۔ چنار یُس چھُ، یہِ بوٗنۍ یُس چھُ، یہِ ہسا چھُ کشمیٖرُک ساروی کھۄتہٕ بوٚڑ درخت، بوٚڑ کُل۔ اَتھ چھِ وَنان کٲشِر پٲٹھۍ بوٗنۍ۔ یہِ چھُ سٮ۪ٹھاہ خوٗبصوٗرت۔ اَمیُک تَنہٕ، یعنی گۄڈو، یعنی اَمہِ کہِ موٗلو پٮ۪ٹھٕ ہیوٚر کُن شاخن تام یُس جاے آسان چھِ، اَتھ چھِ وَنان تَنہٕ۔ یہِ چھُ سٮ۪ٹھاہ موٚٹ آسان۔ اور شاخیں بڑی لمبی ہوتی ہیں۔ اور شاخ آسان چھِ واریاہ بٔڑۍ بٔڑۍ۔ اس کے بڑے بڑے پتے پنجے کے مانند ہوتے ہیں۔ اور اَمیُک پَن آسان چھُ اَمیُک، یعنی اَتھٕکۍ پٲٹھۍ، یعنی اَتھٕ یِتھ پٲٹھۍ آسان چھُ، پنجٕکۍ پٲٹھۍ، پنجے کے مانند، پنجٕکۍ پٲٹھۍ آسان چھُ، اَتھٕکۍ پٲٹھۍ آسان چھُ اَمیُک۔ اس درخت کا سایہ گھنا اور پھیلا ہوا ہوتا ہے۔ یُس یہِ بوٗن چھِ، اَمہِ کُلیُک سایہِ آسان چھُ واریاہَس پھٔہلِتھ، بیٚیہِ چھُ گوٚن سایہِ آسان پھٔہلِتھ، پھٔہلان، واریاہَس پھٔہلان، واریاہَس چھُ پَنُن سایہِ کران یہِ۔ خزاں کے موسم میں، خزاں گوٚو سُہ موسم یَتھ منٛز کُلٮ۪ن پَن پٮ۪وان چھُ ؤسِتھ۔ اَتھ موسمَس منٛز چھِ اَمیُک پَن لیوٚدُر گژھان تہٕ بیٚیہِ چھُ گژھان وۄزُل۔ پَتہٕ چھُ وۄزُل گژھان، گۄڈٕ چھُ لیوٚدُر گژھان، پَتہٕ چھُ وۄزُل گژھان۔ تہٕ اَمہِ وقتہٕ باسان چنار تِتھَے، چنار یہِ بوٗنۍ باسان چھِ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ زَن چھُ آسان اَتھ نار لوٚگمُت، یعنی نارُک چھُ رنٛگ آسان اَتھ۔ جیسے اس میں آگ لگ گئی ہو، زَن چھُ آسان نار آسان لوٚگمُت اَتھ۔ اس موسم میں، اَتھ موسمَس منٛز چھِ پَن گِران، کُلٮ۪ن پَن گِران، اور یِم درختن ہُنٛد یُس پَن آسان چھُ، اَتھ چھِ ڈیر گژھان۔ یعنی یُس یہِ بوٗنہِ پَن آسان چھُ، اَتھ چھِ ڈیر بوٗنہِ گژھان۔ تہٕ کشمیٖرَس منٛز چھِ چنارٕکۍ یِمنٕے بونٮ۪ن ہٕنٛدۍ واریاہ باغ، واریاہ بٔڑۍ بٔڑۍ باغ۔ کینٛہہ باغ چھِ اَسہِ ییٚتہِ، کینٛہہ بٔڑۍ باغ چھِ، یِمَن منٛز حضرت بل کے قریب، شہر چھُ حضرت بلَس قریب، نزدیٖک بوٗنۍ باغ اَکھ، بونٮ۪ن ہُنٛد اَکھ بوٚڑ باغ، سٮ۪ٹھاہ بوٚڑ باغ، یَتھ نسیٖم باغ وَنان چھِ۔ اَتھ باغَس چھُ ناو نسیٖم باغ۔ اَتہِ چھِ واریاہ بونہِ۔ یہِ باغ بنوومُت چھُ مۄغل بادشاہَن، یَتھ ناو اوس شاہ جہان۔ شہنشاہ گوٚو بادشاہ، یعنی یہِ چھُ شاہ جہان بنوومُت، یُس مۄغل خاندان منٛز اوس، تٔمی لوگمُت چھُ یہِ باغ، نسیٖم باغ۔ نِشاط، شالیمار اور ہٲروَن، اَتہِ تہِ چھِ اَتھ منٛز، یعنی یِمَن باغَن منٛز تہِ چھِ واریاہ چنار، واریاہ بٔڑۍ بٔڑۍ چنار، یعنی بونہِ، واریاہ بَجہِ بَجہِ بونہِ۔ تہٕ پَتہٕ چھُ جھیٖلہِ ڈَل، جھیٖلہِ ڈَل آسہِ وٕچھمُت تۄہہِ، ڈل کے بیچ میں، اَتھ ڈَلَس منٛز باغ چھُ اَکھ لۄکُٹ پارک اَکھ، اَکھ لۄکٕٹ پارک۔ اَتھ پارکہِ چھِ ژورَن کوٗنَن ژور بونہِ لٲگِتھ، تہٕ اَتھ جایہِ وَنان چھِ چار چناری۔ اَتھ چھِ وَنان چار چناری۔ اَتھ جایہِ چھُ ناو چار چناری۔ تہٕ اَمہِ پَتہٕ چھِ یُس دَپان چنارٕچ لٔکٕر ہسا چھِ سٮ۪ٹھاہ سٮ۪ٹھاہ دٔر آسان، سخت گٔے سٮ۪ٹھاہ دٔر آسان۔ اس سے کئی کارآمد چیزیں بنائی جاتی ہیں۔ اَتھ چھِ واریاہ فٲیدٕ مند چیٖز بناونہٕ یِوان۔ چنار کی عمر بڑی لمبی ہوتی ہے۔ چنارٕچ عمر آسان چھِ واریاہ زیٖٹھ، تہٕ یہِ چھُ روزان واریاہَن ؤرِین، کینٛژَن، یعنی ہَتَن ؤرِین تامَتھ روزان چھُ یہِ یِتھَے پٲٹھۍ سرسبز، ہرا بھرا سرسبز۔ ییٚلہِ وۄنۍ چنار واریاہ بٔڑٕ گژھان چھِ، بڑان چھِ، واریاہ ٹایم گژھان چھُ اَتھ، یعنی ہَتہٕ علاوٕ گژھان چھِ اَتھ ؤری، تہٕ اَمیُک یُس تَنہٕ آسان چھُ، اَمیُک یُس یہِ گۄڈٕ موٗلو پٮ۪ٹھٕ شاخَن تام جاے آسان چھِ، تہٕ یہِ چھِ آسان واریاہ موٚٹ گٔمٕژ، تہٕ یہِ چھِ واریاہ کھۄکھر گژھان پَتہٕ، یعنی کھوکھلا گوٚو، کھۄکھر گژھان چھِ پَتہٕ، خٲلی گژھان چھِ منٛزٕ یہِ جاے اَتھ، أنٛدرۍ کِنۍ روزان، نیٚبرۍ کِنۍ روزان دٮ۪لٕے یوت اَتھ۔ تہٕ اَتھ کھۄکھرِ جایہِ منٛز چھِ واریاہ جاے ہٮ۪کان روٗزِتھ، ییٖژاہ جاے ہٮ۪کان روٗزِتھ، یَتھ منٛز کینٛہہ اِنسان ہٮ۪کَن بِہِتھ۔ اَمہِ قٕسمٕکۍ اَتھ کھۄکھرِ وٲلِس بونہِ، کھۄکھرِ واجٮ۪ن بونہِ منٛز یُس جاے آسان چھِ، یعنی تہٕ اَتھ منٛز روزان چھِ یہِ، لہذا یہِ کھۄکھٕر جاے۔ اس قسم کے کھوکھلے تنے والے چنار کشمیر میں موجود ہیں۔ اَمہِ قٕسمٕچ یِم کھۄکھرِ بونہِ، واریاہ پرٛانہِ بونہِ چھِ کٔشیٖرِ منٛز موجوٗد۔ کشمیر سے باہر بھی کہیں کہیں چنار ملتا ہے۔ دَپان کشمیٖر نٮ۪بر تہِ ہسا چھِ کُنہِ کُنہِ جایہِ کینٛہہ بونہِ، مگر لیکن قد و قامت میں کشمیر کے چنار کا مقابلہ نہیں کر سکتا۔ مگر اَمہِ کِس، یعنی یُس کشمیٖرٕچ بوٗنۍ چھِ، یہِ چھِ واریاہ بٔڑ، یہِ چھِ واریاہ، اَمیُک قد و قامت چھُ واریاہ بوٚڑ تہٕ سٮ۪ٹھاہ، تہٕ لہذا یِتھ پٲٹھۍ چھِنہٕ تِم بونہِ کینٛہہ، ییٖژ بَجہِ چھِنہٕ تِم بونہِ کینٛہہ، تِم ہٮ۪کَن نہٕ کشمیٖر چٮ۪ن بونٮ۪ن سۭتۍ مُقابلہٕ کٔرِتھ کینٛہہ۔ ٹاٹھیو بَچو، أزیُک سبق اوس یُتُے، آز پَرو یُتُے سبق أسۍ۔ تُہۍ تھٲیِو یہِ سبق یاد، بیٚیہِ یِم لفظ لیکھِو یاد، لیکھِو پنٕنۍ کاپہِ پٮ۪ٹھ، کٔرِو یاد، پانہٕ تہِ کٔرِو اَتھ تعلیٖم سبقَس، تہٕ اِنشاء اللہ آیندٕ پَرو اَمہِ برٛونٛہہ کُن أسۍ، تہٕ اِنشاء اللہ دِیِو اِجازت، خدا حافظ۔